السلام علیکم بہٕ سو آمُت آز بیٚیہِ تۄہہِ یِم گُلۍ زٕ گٔنڈِتھ میٲنۍ وۄمیدوار چھےٚ سکیٖنہ جی ییٚمِس چُنٲوی نِشانہٕ چھُ ربابہٕ ووٹ ترٛاو ربابس ژٕ ووٹ ترٛاو داندٕ کلہیٖر مٔشراو ربابس ژٕ ووٹ ترٛاو سکیٖنن جی یَن چھُ اکھ پنُن بٲتھ تہِ بنوومُت اتھ الیکشنس خٲطرٕ یتھ ناو چھُ سخیے ہاے سخیے دِل مےٚ نیوٗ نمے أکیے سخیے ہاے سخیے أسے روٗدِو ہکیے وۄنۍ سو بہٕ تۄہہِ اپیٖل کران یِمن ہاوُس بوٹ والٮ۪ن یِمن ہاوُس بوٹ والٮ۪ن کرو أسۍ پنڈوٗبی الاٹ بَٹشاہ کلہٕ وَسن تہٕ حبہٕ کلہٕ کھسن حبہٕ کلہٕ وَسن تہٕ ٹٲنٛگۍ کلہٕ کھسن وَسُن کھسُن روزِ جٲری یُتھ دوا دِمو کالہٕ شٔنگِو دہ ترٛکھ پگہہ ؤتھِو بہہ ترٛکھ اسی لیے سو بہٕ ونان ییٚمِس کُکلہِ ہوٚٹ چھُ سکیٖنہ جی تُہۍ ترٛٲیِو کُکلہِ ہوٚٹِس ووٹ تہِ وۄنۍ چھےٚ مےٚ بیٚیہِ کہِ جایَن ریلی مےٚ دِیِو تُہۍ اِجازت گویا کہِ چِناے چھِ رۄبَس سۭتۍ اوس أسۍ زینو أسۍ اَنو बंद हुआ टिकटॉक तो नहीं घबराएंगे बंद हुआ टिकटॉक तो नहीं घबराएंगे इस पल भी पहचान बनाई थी और आने वाले कल पर भी पहचान बनाएंगे خبر غلط ما چھُس ونان دۄہسا اوسُکھ نگارٕ والا بکارٕ کٔمۍ کوٚر میں اس نمبر کو ڈیلی فون کروں گا سمجھو کس نمبر کو تیری نمبر کو تیری نمبر کو کیوں کروں گا میری مرضی اچھا کیا دشمن بھی تو نے کس کو مکمل کارا لے ہم بھی ہے سفارا لے ہم بھی ہے سفارا دشمن بھی تو نے رات خالی ہی رہے گی میرے چاروں جانب رات خالی ہی رہے گی میرے چاروں جانب اور یہ کمرہ تیرے خواب سے بھر جائے چھوٹے کپڑے پہن کر اپنے ماں باپ کی عزت کا جنازہ نکالنے والی لڑکی سن تو کہتی ہے نا تیرے بہت فین ہیں یہ سب جھوٹ ہے یہ لوگ صرف تیرے جسم کا تماشا دیکھتے ہیں یاد رکھنا سدھر جاؤ وقت ابھی ہے